سانہِ مادری زبان کٲشرِ منٛز چھِ واریاہ یِژھ سچویشنہٕ یِوان، ییٚمہِ وِزِ أسۍ شارٹ کٹس منٛز کینٛہہ چھِ ونان، ییٚمیُک مطلب چھُ بیٚیہِ کیٛاہ تام آسان۔ اتھ چھِ أسۍ تلمیح ونان، یُس زن انگریزی پٲٹھۍ ایلیوجن چھُ آسان۔ آز کرو أسۍ یِژھٕے اکہِ تلمیح یعنی ایلیوجنٕچ کتھ، یتھ چھِ ونان سبحان کھارُن گاڈٕ دٮ۪گُل۔ سبحان کھار اوس یڈل تہٕ بیچھِ شخصا، مگر اوس سخ چالاک۔ اکہِ دۄہ ٲس أکۍ گرن گاڈٕ رنِمژ۔ سبحان کھارس لوٚگ پتہ تہٕ ٲس میٹھراونہٕ خٲطرٕ پیوٚو سُہ تتھ گرس سری شامے وٲتِتھ۔ گرٕ والیو زون زِ یہِ چھُ آمُت گاڈن ہٕنٛدِ مُشکہِ۔ جان گوٚو أمِس سُلی گرِ دکہٕ دیُن۔ گرچہِ خاندارنہِ وُچھ تہٕ اوٚننس بتہٕ بانہ برونٛٹھ کُن۔ دوٚپنس، "وۄستا، ژےٚ چھُے دوٗر واتُن، امہِ کِنۍ کھے ژٕ برونٛٹھٕے بتہٕ۔" وۄستن وُچھ بتہٕ بانس کُن تہٕ اتہِ وُچھُن مۄنگہٕ دال۔ سوٗنچُن زِ شوٹھس کوٚرُکھ دھوکہٕ۔ یِتھٕ تِتھٕ وولُن بتہٕ بانس منٛز اتھٕ تہٕ دالہِ کُن ہٲوِتھ ووٚنُن، "ہتہٕ سا، بلایہِ آیہِ سا یتھ مۄنگہٕ دالہِ؟ یُہُس گٔیہِ یہِ زیادے وفوٗر۔ اسہِ تہِ ٲس راتھ مۄنگہٕ دال رٔنمٕژ۔ خۄدا دیٖتن میانہِ نۄشہِ تُہنزِ سان زیٖٹھ وٲنٛس۔ تٔمۍ ییٚلہِ لیٚج دانہٕ پٮ۪ٹھٕ وٲج، ہنگہٕ تہٕ منگہٕ گوٚو تتھ لیٚجہِ زوٚد۔ سٲرٕے دال پیٚیہِ پتھر۔ واے، تس بِچارِ گٔیہِ رِکِنۍ ییٚتہِ پٮ۪ٹھٕ تُہنزِس ہُتھ گاڈٕ دٮ۪گلس تام۔" گرٕ وٲلۍ گٔیہِ شرمندٕ تہٕ أنِہٲس گاڈ برونٛٹھ کُن۔ ییٚلہِ کٲنٛسہِ نِش کانٛہہ کتھ ژوٗرِ ییہِ تھاونہٕ تہٕ سُہ کرِ گاٹٕلۍ پٲٹھۍ اِشارن منٛز تمِچ کتھ، أسۍ چھِ ونان، "کوٚرُن ہسا سبحان کھارُن گاڈٕ دٮ۪گُل۔"